السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ۔ یَتھ ویٖڈیوَس منٛز کَرو أسۍ کَتھ ڈاکٹر اظہرَس مُتعلِق۔ 5 نومبر چھُ یہِ واقعہ أمِس سۭتۍ پیش یِوان کہِ یہِ چھُ اوسمُت پَکان تہٕ اورٕ چھُ اَکھ بایکہِ وول یِوان، سُہ چھُ آسمُت واریاہ زیادٕ تیزی سان پَکان۔ سُہ چھُ أمِس ٹاس ژھٕنان، تَمہِ پَتہٕ چھُ سُہ پانہٕ ژَلان۔ تَمہِ پَتہٕ یُس یہِ ڈاکٹر اظہر چھُ، یہِ چھُ أتی پَتھر پٮ۪وان۔ اَتہِ پٮ۪ٹھ چھِ کینٛہہ لوکَلٕز یِوان، یِم زَن أمِس اَتٮ۪س تُلان واتناوان نزدیٖکی ہاسپِٹَل ٹرٛیٖٹمٮ۪نٛٹ خٲطرٕ۔ لیکِن یُس یہِ بایکہِ وول یُس أمِس ٹاس ژھٕنان، سُہ چھُنہٕ اَتٮ۪س رُکان کینٛہہ، سُہ چھُ ژَلان اَتٮ۪س۔ تہٕ تَمہِ پَتہٕ چھِ کینٛہہ دۄہ گژھان، یہِ چھُ آسان واریاہ زیادٕ زخمی گوٚمُت یہِ ڈاکٹر اظہر۔ اَتہِ پٮ۪ٹھ چھِ أمِس اَتہِ پٮ۪ٹھ شِفٹ کران سِکمٕز صورہ ٹرٛیٖٹمٮ۪نٛٹ خٲطرٕ، لیکِن اَتہِ تہِ چھِ کینٛہہ دۄہ گژھان تہٕ یہِ چھُ یہِ دُنیا ترٛٲوِتھ گژھان۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ 18 نومبر چھُ یہِ دُنیا ترٛٲوِتھ گژھان۔ دوستو، تَنہٕ پٮ۪ٹھ آز تام چھُ پُلیٖس اوسمُت کنٹِنیوسلی اَتھ پٮ۪ٹھ سٔرٕچ کران کہِ یہِ کُس نفر چھُ اوسمُت ییٚمۍ أمِس ٹاس ژھُن۔ تہٕ آز سُلے چھُ سُہ نفر یِوان ایریسٹ کرنہٕ، ییٚمِس زَن ناو چھُ اوسمُت ندیٖم احمد۔ تہٕ پُلیٖسَن چھُ فی الحال سُہ آز ایریسٹ کوٚرمُت تہٕ تٔمِس خلاف FIR تہِ گوٚمُت فی الحال درٕج۔ تہٕ فی الحال چھِ پُلیٖسَن اَتھ پٮ۪ٹھ بیٚیہِ تہِ لٔجمٕژ اِنویسٹِگیشن کرٕنۍ۔ تٔمِس سۭتۍ کیٛاہ گژھِ یُن کرنہٕ، کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر، کیونکہِ یہِ چھُ أمِس أتی ژھٕنان ترٛٲوِتھ، ییٚلہِ ٹاس ژھٕنان، تَمہِ پَتہٕ ژھٕنان أتی ترٛٲوِتھ تہٕ پانہٕ ژَلان۔ أمِس سۭتۍ کیٛاہ گژھِ یُن کرنہٕ، کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ باقٕے مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت۔ اللہ حافظ۔